میوٗزیکل کنسرٹ کوٚر سعودی عربٕکۍ بدمعاش بادشاہن شہزادہ سلمانن۔ سُہ میوٗزیکل کنسرٹس منٛز آے ہندوستانٕکۍ گان تہٕ گٲنۍ تہِ نِنہٕ۔ آے حض؟ تتھ اوس پٔتۍ کِنۍ بنٲیِتھ کعبٕچ شکل۔ اگر أسۍ أمِس چھِ مذمت کران، اَسہِ چھُنہٕ حض شہزادہ سلمانس تہِ مذمت کرٕنۍ؟ أسۍ چھِ شہزادہ سلمانس تہِ ونان، یُس ژےٚ سُہ کعبہٕ پٔتۍ کِنۍ بنووُتھ میوٗزیکل کنسرٹس منٛز، اَسہِ چھُے نہٕ یہِ تسلیٖم کینٛہہ، یہِ آسہِ نہٕ ژےٚ مُبارک۔ أسۍ چھِ اتھ مذمت کران اور دُنیہکٮ۪ن بااثر مُسلمانن چھِ أسۍ ییٚتہِ پٮ۪ٹھ تہِ پیغام یژھان دیُن، تِم گژھن شہزادہ سلمانس تہِ سزا دِنۍ۔ چھُنہٕ حض سُہ تہِ سزاہُک مستحق؟ کعبٕچ شکل ییٚلہِ سُہ بنایہِ، پتہٕ نژنایہِ تتہِ کورٮ۪ن، ننگے کورٮ۪ن، پتہٕ نژنایہِ سُہ تتہِ گانن، کنجرن۔ یِم عالمی سٲزشہِ ہُنٛد حصہٕ۔ اگر عبدالرزاق چھُ گۄناہ گار، شہزادہ سلمان تہِ چھُ گۄناہ گار۔ غریٖب سٕنٛدِ وِزِ چھُس بہٕ زبان کھولان، مگر ییٚلہِ کانٛہہ آسان چھُ بوٚڑ پہن، بہٕ نہٕ کھولان زبان، اتھ چھِ ونان نفاق۔ نفاق گژھِ نہٕ مُسلمانس منٛز آسُن، نہ یہِ گژھِ باغٲرت مُسلمان آسُن۔